الله وبركاته إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أما بعد يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما ألا فإن خير الحديث كتاب الله وخير الهدى هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم تعرج الملائكة والروح إليه في يوم كان مقداره 50,000 سنة وقال النبي صلى الله عليه وسلم سبعة يظلهم الله في ظله يوم لا ظل إلا ظله أو كما قال عليه الصلاة والسلام رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي رب زدني علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم إني أعوذ بك من البرص والجنون والجزام ومن سيء الأسكام اللهم إني أعوذ بك من البرص والجنون والجزام ومن سيء الأسكام اللهم آفني في بدني اللهم آفني في سمعي اللهم آفني في بصري اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين سانن غرن اندرو دينس مقام هاي هاي سانن گرن اندر رو دینس مقام ہائی ہائی قرآن بے دخل گو سنتن چھپام ہائی ہائی قرآن بے دخل گو سنتن چھپام ہائی ہائی یس مسلم صحابی شبہن تھوین اچھن تل یس مسلم صحابی شبہن تھوین اچھن تل
فلمی ستار وقت کی تم سن امام ہائی ہائی فلمی ستار وقت کی تم سن امام ہائی ہائی قرآن بے دخل گو سنتن چھپام ہائی ہائی مالن تی فکر بدلی ماجن تی فکر بدلی مالن تی فکر بدلی ماجن تی فکر بدلی ہچنائے کس شرن ونی لسنک مقام ہائی ہائی ہچنائے کس شرن ونی لسنک مقام ہائی ہائی سانن غرن اندر رو دینس مقام ہائی ہائی قرآن بے دخل گو سنتن چھپام ہائی ہائی سری حمد و ثنا سری شکر و صفاس اللہ تعالیٰ سنگ ذات وحدت حق بیش بہا درود و عظمت درود و برکات کائنات کس رہبر اعظم رہبر کامل سید ولد آدم محمد رسول اللہ صلی اللہ علیہ وسلم اللہ تعالیٰ سندی کرم اللہ تعالیٰ سندی فضل یمی اللہ بزرگ بارتارن ایسی بے ایک پھر موقع کر نصیب اسندر اس ہیک اللہ تعالیٰ سندس غار اسندر یت بار بار چھس بہ یم کلمات دہراون مسلمان اس کوتا تہ طاقت ہسن مسلمان کوتا تہ سائی کوشش کرین پنی شائی تو تت تام ہیک نہ کہین تہ کام کرت یو تت تام نہ پانو رحم شامل حال تھا ذات ذل جلال حضرت اللہ جل جلالہ جل مجدہ پتمہ جمعہ اندر کور اس بیان تم کم ز خوش قسمت لوخ امن اللہ بزرگ برتر پن سایس اندر دی جائے تم دو یم دو نہ تسند سائی بغیر کنسی ہن سایہ آس اور تریم کرو اس آز بیان یت خطبہ اندر بوزو اس بی تم کم پانس خوش نصیب لوخ خوش نصیب جماعت امن اللہ بزرگ برتر پن سایس اندر دی جائے بیان کور محمد رسول اللہ صلی اللہ علیہ وسلم فرموک جمعہ اندر چھ گڑی آسن مسلمان یہ منگ یہ امی جائز دعا آسر یلی مسلمان یہ دعا چھ منگن امس مسلمان چھ یہ دعا قبول کرن ذات ذل جلال حضرت اللہ جل جلالہ جل شانہ اور یس تریم شخص چھ امس اللہ بزرگ برتر پن سایس اندر دی جائے سکر بیان محمد الرسول اللہ صلی اللہ علیہ وسلم فرموخ ورجل کلبہ معلق فی المساجد یعنی سو شخص یمس پریت سات اس مسجد من زیوان سکون مسجد من زیوان آرام یل نبر اس نیرن مسجد شریف اندر اوسا ز گنٹ دیوان تر گنٹ دیوان چور گنٹ دیوان جمعہ چھ زیادہ خود زیادہ آسن اکس گنٹس چلو مانو ڈوڑس گنٹس تہ جمعہ آسن فرموخ سو شخص یس اللہ تعالیٰ سندس گھرس اندر آو مگر امس گو سکون حاصل امس اس بی کن چیز پریشانی نوسس گرچی پریشانی نوسس باغچی پریشانی فرموک امس شخص تی قیامت کے دن
قیامت کے دوہ پنے سایہ سندر جائے یمی دونو تسین سایہ بغیر کونسی ہن سایہ پروردگار اس تہ تھیز پنے سایہ سندر پروردگار سونس مئلس ماچ تھیز پنے سایہ سندر ورن والن تو بوزن والن تھیز پنے سایہ سندر آمین یا رب العالمین مگر فرمو سو شخص یس اللہ تعالی سنس گارا سندر آو امس گو سکون حاصل امس گو قرار حاصل ایم پتہ یل مسجد شریفس اندر پن قدم ٹھہراون زنٹ دتنا تر گنٹ دتنا چور گنٹ دتنا اللہ تعالی سنس گارس اندر ایم پتہ دراو یہ مسجد شریفس اندر گھر دراوا بازرس کن دراوا یا باغس کن دراوا یا بی کن گامس کن دراوا فرموخ مگر امس گو دل بے قرار یہ سوچن بی کر وائٹ ٹائم بگس اللہ تعالی سنس گارس اندر بے حاضر بیان کر محمد رسول اللہ صلی اللہ علیہ وسلم فرموخ امس شخص امس تی پنس سایس اندر جائے ذات پاک حضرت اللہ جل جلالہ جل شانہ مگر مسجد کس کر آباد اس مسجد مز نماز آس ادا کرن ذکر آس کرن ذکر گس مسلمان کرن نماز پتہ یوت گس مسلمان ذکر کرن نماز پتہ ذکر کرن ضروری تک کس کر انکار مگر مسلمان گس نماز پڑھ ذکر کرن یہ ہک مسلمان باغس اندر تہ ذکر کر یہ ہک مسلمان پکن پکن تہ ذکر کر مسلمان یت کامہ اندر آس مصروف ات حالتس اندر تہ ہک ذکر کر مگر فرموخ سورۃ توبہ کے حوالہ آیت نمبر 18 رب فرماون انما یعمر مساجد اللہ اللہ اکبر رب فرماون اللہ تعالی سنن مساجدن آیت کریمہ پڑھن تل چھ یہ سمجھ یوان مانا چھ فکر تارن یم تہ روئی زمینس پر مساجد چھ یم چھ سارے اللہ تعالی سنز کہیں انسان ہیک نہ ونیت یہ مسجد چھ سوئی یہ مسجد چھ مین رب کرن بیان یم تہ روئی زمینس پر مساجد چھ یم سارے مساجد چھ کیم سنز اللہ تعالی سنز رب فرماون یمن مسجدن کت چھ آباد کرن یس حض اللہ تعالیٰ پہ ایمان ان یس حض آخرت کس دوہس پہ ایمان ان یا رسول اللہ صلی اللہ علیہ وسلم تم لوگ یم مسجد شریفس آباد کر فرموخ مسجد شریفس تم لوگ آباد کر یم ربس پہ چھانن ایمان یم ایمان چھانن قیامت کس دوہس پہ آخرت کس دوہس پہ مگر فرموخ تم لوگ یہ مسجد آباد کرن تم چھ برابر نماز کرن ادا زکات چھ تم ادا کرن مگر ربس ورائے چھن تم بیئی کنسی کھوچن مسلمان چھ گسن آستانس اندر مسلمان چھ پت وری نیرن دپن اگر بہ پشت کر امس کن پیرس کن یم کڑم ٹاس یتی شرکس اندر کیازی کھوچن گس کھوچن گس پنس معبود برحقس اللہ تعالیٰ سو یوت چھ پیون کھوچن رب فرماون تم لوگ یم مسجد شریفس آباد چھ کرن تم حض چھ مے یوت کھوچن یا رسول اللہ صلی اللہ علیہ وسلم رب فرماون امید چھ یم لوگ ربس پیٹھ ایمان آخرت کس دوہس پیٹھ ایمان نماز کرن ادا زکات دیون رب سو یوت کھوچن رب فرماون امید چھ یمے لکھ چھ ہدایت یافت یا رسول اللہ صلی اللہ علیہ وسلم مگر مسجد شریفس اندر یس کی امس متعلق کیا کور بیان محمد رسول اللہ صلی اللہ علیہ وسلم السلسلہ احادیث کے حوالہ کورک بیان یا السلسلہ الصحیحہ کے حوالہ کورک بیان حدیث نمبر 1057 بیان فرماون محمد رسول اللہ فرماون من توفى وجاء الى المسجد فهو زائر الله
عَدَّ وَجَلَّ فرموخ یُس تہِ شخص وضو کٔرِتھ آسہِ یِوان یُس تہِ شخص پٲکی حٲصِل کٔرِتھ آسہِ یِوان اَمہِ پَتہٕ یہِ اللہ تعالیٰ سٕنٛدِس گَرَس اَنٛدَر اللہ سُبحانہُ وَتعالیٰ سٕنٛدِس گَرَس اَنٛدَر مانا گوٚو مسجِد شریٖفَس اَنٛدَر یہِ فرموخ یہِ چھُ آسان مہمان اللہ تعالیٰ سُنٛد یُس تہِ پٲکی حٲصِل کٔرِتھ آسہِ یِوان وضوٗ کٔرِتھ آسہِ یِوان اللہ تعالیٰ سٕنٛدِس گَرَس اَنٛدَر فرموخ فَهُوَ زَائِرُ اللّٰهِ عَزَّ وَجَلَّ فرموخ یہِ چھُ آسان مہمان اللہ سُبحانہُ وَتعالیٰ سُنٛد صحیح بُخاری کہِ حوالہٕ حدیث نمبر 72 صحیح مُسلِمَس اَنٛدَر تہِ راوی چھُ حضرت ابوٗ ہُریرہ رضی اللہ تعالیٰ فرماوان مےٚ چھُ بوٗزمُت فرماوان اوس محمد الرسول اللہ فرماوان اوس من غدا الی المسجد اورہا فرموکھ کانٛہہ تہِ مسلمان شخص صُبحن مسجِد شریٖفَس اَنٛدَر ییٖتَن یا شامَن ییٖتَن مسجِد شریٖفَس اَنٛدَر یا دۄہَس منٛز ییٖتَن مسجِد شریٖفَس اَنٛدَر فرموکھ عَدَّ اللّٰهُ لَهُ فِی الْجَنَّتِ نُزُلًا اللہُ اکبر کانٛہہ شخص صُبحکِس ٹایمَس اَنٛدَر ییٖتَن مسجِد شریٖفَس اَنٛدَر یا شامَن ییٖتَن مسجِد شریٖفَس اَنٛدَر یا دۄہَس ییٖتَن مسجِد شریٖفَس اَنٛدَر رسول فرماوُن صلی اللہ علیہ وسلم فرماوان عَدَّ اللّٰهُ لَهُ فِی الْجَنَّتِ نُزُلًا فرموکھ اللہ تعالیٰ چھُن أمۍ سٕنٛدِ خٲطرٕ جنتَس اَنٛدَر مہمان نوٲزی تیار کران یُس صُبحن یا یُس شامَن آسہِ اللہ تعالیٰ سٕنٛدِس گَرَس اَنٛدَر یِوان مگر یُس وۄنۍ سحرن گژھِ اللہ تعالیٰ سٕنٛدِس گَرَس اَنٛدَر یُس سحرن گژھِ بیدار اللہ تعالیٰ سٕنٛدِس گَرَس اَنٛدَر آو أمِس مُتعلِق کیٛاہ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم سُنن ابوٗ داوٗد کہِ حوالہٕ حدیث نمبر 568 اور جامعہ الترمذی کہِ حوالہٕ حدیث نمبر 233 راوی چھُ یِہوے حضرت ابوٗ ہُریرہ رضی اللہ تعالیٰ فرماوان فرمو محمد رسول اللہ فرموکھ بشر المشالین فی الظلم الی المسجد یُس تہِ شخص انہِ گٔٹِس اَنٛدَر آو اللہ تعالیٰ سٕنٛدِس گَرَس اَنٛدَر کٲشِر پٲٹھۍ گوٚو سحرن آو اللہ تعالیٰ سٕنٛدِس گَرَس اَنٛدَر بیان کوٚر محمد رسول اللہ فرموکھ بِنوٗرِ تام یوم القیامہ فرموکھ ییٚلہِ قیامت گژھِ بپا یُس سحرن آسہِ مسجِد شریٖفَس اَنٛدَر یِوان انہِ گٔٹِس اَنٛدَر آسہِ مسجِد شریٖفَس اَنٛدَر یِوان بیان چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم اگر ژٕ کر کتھ بہٕ کر کتھ بیاکھ کر کتھ شک ہیٚس روٗزِ دَپہِ ہے أمِس ہیٚکہِ پَنُن کانٛہہ مقصد ٲسِتھ تَتھ کَتھِ اَنٛدَر مگر ییٚلہِ بیان آسہِ کران محمد رسول اللہ صلی اللہ علیہ وسلم تَتھ اَنٛدَر آسہِ اَسے خٲر رسول فرمان صلی اللہ علیہ وسلم یوم القیامہ یُس سحرن آسہِ مسجِد شریٖفَس اَنٛدَر یِوان فرموکھ قیامت کہِ دۄہ کَرِ أمِس مُکمل نوٗر ذاتِ ذوُل جلالِ حضرت اللہ جل شانہُ وجل ذکرہُ أمِس دِی اللہ بُزرگ برتر قیامت کہِ دۄہ نوٗر مگر واریاہ آسن تِم تہِ لوٗکھ یِمن انہِ گٔٹۍ آسہِ کٔرمٕژ رۄبی کایِنات یِمن نہٕ بوزنے آسہِ کینٛہہ یِوان یہِ وَنہِ ہن پَتہٕ یِمن گاشہٕ والٮ۪ن نوٗر لَبن والٮ۪ن ہے تھوڑس کٔرتو صبر پانٛژن مِنٹن رُکتو دہن مِنٹن رُکتو تُہۍ چھِو پَکان أمۍ گاشہٕ ہِنٛدِ ذٔریعہٕ نوٗرٕ کہِ ذٔریعہٕ أسۍ تہِ پَکہاو اَمے گاشہٕ کہِ ذٔریعہٕ أسۍ تہِ پَکہاو اَمہِ نوٗرٕ کہِ ذٔریعہٕ قرآنِ مجیٖدَس ییٚلہِ اِنسان سَمُن چھُ لاگان یِمن درمیانی اکھ پردٕ حٲیِل کرنہٕ اکھ دیوار حٲیِل کرنہٕ اَکہِ طرفہٕ آسن جنتی بیٚیہِ طرفہٕ آسن جہنمی یِم جہنمی وَنہن جنتین ہے پہرس کھنڈس رُکتو أسۍ تہِ پَکہاو تۄہہِ چھُو اللہ سُبحانہُ وَتعالیٰ ہن گاش دیُتمُت تۄہہِ چھُو اللہ بُزرگ برترن نوٗر دیُتمُت أسۍ تہِ پَکہاو اَمے نوٗرٕ کہِ وجہ مگر یِم جنتی وَنن جہنمی ہے نیٖرِو گٔژھِو توٗرۍ ییٚتٮ۪س یہِ نوٗر حٲصِل چھُ کوٚرمُت یہِ آسہِ یِمن سۭتۍ اَکہِ قٕسمُک مَزاق ہیوٗ کیازِ مُسلمان ییٚلہِ مَرِ یہِ ہیٚکیٛاہ پَتہٕ بیٚیہِ زِنٛدٕ گٔژھِتھ مُسلمان ہیٚکہِ نہٕ پَتہٕ بیٚیہِ زِنٛدٕ گٔژھِتھ ترٛیٚیِم شخص ییٚمِس اللہ بُزرگ برتر پَنٕنِس سایَس اَنٛدَر دِی جاے سُہ شخص ییٚمِس آرام اوس یِوان مسجِد شریٖفَس اَنٛدَر سکوٗن اوس یِوان مسجِد شریٖفَس اَنٛدَر ژوٗرِم شخص ییٚمِس اللہ بُزرگ برتر پَنٕنِس سایَس اَنٛدَر دِی جاے فرموکھ سُہ شخص تِم زٕ شخص یِمو پانہٕ ؤنۍ اَسہِ محبت کوٚرمُت تِم زٕ شخص یِمو پانہٕ ؤنۍ اَسہِ محبت کوٚرمُت مگر اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ بیٚیہِ کٲنٛسہِ ہِنٛدِ رضا خٲطرٕ نہٕ پانہٕ ؤنۍ اَسہِ مُسلمان بٲے سٕنٛدۍ محبت تھوٚمُت بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم فرموکھ ییٚلہِ زٕ مُسلمان بٲے چھِ پانہٕ ؤنۍ مُسافہ کران ہے اَتھٕ زٕ رَلاوان پانہٕ ؤنۍ فرموکھ یِمن چھِ آسان اَتھٕ پانہٕ ؤنۍ دوٗراونَے
یمن چھاسن پانوان جدا گسنے یما لکٹن گنہن چھ یم کی من گن آسن گمی زندگی اندر یمن سارنی چھ معاف کرن ذات پاک حضرت اللہ جل جلالہ جل شان مگر مسلمان چھ تکبر گوم یل مسلمان چھ کس مسلمان بو سلام کرن السلام علیکم ورحمۃ اللہ وبرکاتہ بیاخ مسلمان بو امیش آسن تکبر امیش آسن کبر یش پانہ سدی دیون جواب وعلیکم السلام ورحمۃ اللہ وبرکاتہ مگر فرمو سلام کرن چھ سنت مگر جواب دن چھ واجب بے کت کر دی مسلمان اتھ سلامی جواب یلی مس مسلمان بوئے سلام کرن یہ گز پنن آواز کرن حلق پنن آواز دین بلند پیش کر پنس بوئس گژھ آرام سان امس گژھ بتھس پیٹھ آسن پریت سات مسکراہٹ یہ گژھ اصن اصن پنس بوئس ست ملاقات کرن فرمو یلی پانوئے چھ مسافہ کرن یلی پانوئے چھ اتھ رلاون ات چھاسن دوران یمن دون شخصن پانوئے یہندن گنہن چھ مغفرت کرن ذات ذل جلال حضرت اللہ جل جلالہ جل شان چورم شخص فرمو یل تہ پانوئے ز شخص محبت تھائے یم آسن جمع گھن کن جائے مگر یمن آس مقصد اس گوس اللہ تعالیٰ روز گھن پانوئے آسن جدائی کرن اکس بیس نش آسن جدا گھن مگر ات من تمن مقصد اس گوس اللہ تعالیٰ روز گھن فرمو یمن شخصن تھی پنس قیامت اندر یل قیامت گھ بپا پنس سایس اندر دی تمن جائے ذات ذل جلال حضرت اللہ جل شان اس گئی یتن جمع جمعہ کس موقع پہ اچھ مقصد امت روز کرنے پنس معبود بار حقس فرمو اس امہ وجہ اس جمع گمت ون نیرو کانیر پن گھر کن بنیر پن گام کن فرمو یم گھن پانون جدا مگر یمن اس مقصد اس گوس اللہ بزرگ برتر روز گھن فرمو یمن تی پنس سایس اندر جائے ذات ذل جلال حضرت اللہ جل شانہ و جل ذکر فرمو یل قیامت گژھ بپا یل قیامت دعہ اللہ تعالیٰ فرمائے صحیح مسلم کی حوالہ رب فرمائے ان اللہ یقول یوم القیامہ رب فرمائے قیامت کے دو ہے کیسا چھ تم لوگ یمو پانوئن اس محبت تھومت مگر میان رضا خاطر یمو اس پانوئن محبت تھومت کون شخصن اس کون سی محبت تھومت مگر میان رضا خاطر فرموک رب چھ فرماوا ہے ولیو سا سو یور انیوک شایم شخص یور یمن دی پنی سایس اندر جائے ذات ذل جلال حضرت اللہ جل جلالہ جل شانہ ام پت یل کانس ایمان آگو اسلام بیاگو ایمان یل کانس ایمان امس متعلق کیا کرم بیان محمد الرسول اللہ صلی اللہ علیہ وسلم فرموک ایمان اس کس تل مزہ ایمان یہ لذت ایمانک مٹھاس ایمان اس کے مسی مزہ اچھا مزہ ایمان ایمان اچھ نماز پرن اچھا آسن توجہ یہ امام صاحب کر مکلائی نماز بنیر گئی نیبر یہ یہ سا یتھ ونان فارملٹی یہ یہ سا زڑ وال نخ وال پانچ منٹ دیا مسجد شریف اندر سات منٹ دیا مسجد شریف اندر مگر امس ذہنس اندر آسن بہ کر نیر نیبر یہ مسجد شریف اندر ات سا کہاوت واللہ عالم یہ پوز یا اپوز امام صبن نماز پڑھ وین گو پانوئن تشویش پانوئن گئی مسلمان تھوڑا اختلاف اندر دوبک ہے ام امام صبن پڑھنائی ترے رکس نماز اخا وت دبن ام پڑھنائی ژور رکس نماز بیاخا وت دبن حض ام پڑھنائی ترے رکس نماز سڑی گئی اختلاف اندر سڑی چھ ہے نسے می پڑھنائی ترے اڑے چھ نسے می پڑھنائی برابر ژور اخ شخص دبن بچھس برابر متفق ام پڑھنائی ون ترے رکس دپ چنی چھا دلیل آ کان چنی شا کی ثابت چھا چنی فرمو صاحب بہ دم تہ گوا بہ دم ہو تہ دلیل مہ گھر ٹور دکان یمن ٹورن رکوتن چھس بہ کران ٹورن دکانن حساب ون کور مے ترین دکانن حساب ون کور مے اکس دکانس حساب مسلمان چھ کیا تام غرض آسن ذہنس اندر مسلمان چھ کیا تام سونچن ذہنس اندر امس آسن گھرک معاملہ امس آسن بازرک معاملہ امس چھ آسن اللہ تعالیٰ روز کرن معاملہ آمت مگر فرمو یم اللہ تعالیٰ روز کرنے باپت کنس سی محبت آس تھومت امس تہ تھائی پنس سایس اندر ذات ذل جلال حضرت اللہ جل شانہ و جل ذکر فرمو
ایمانس کس تل مزہ ایمانس کس تل مزہ بیان کر سلاس من کن فیہ وجد حلاوت الایمان فرموک یمس مز تر خصلت آسن یہی تل ایمانس مزہ امسی ایمانس مزہ گنک فرموک و ان یکون اللہ و رسولہ احب الیہ مما سواہما فرموک سو شکت یس اللہ تعالی سے جو زاد محبت کر ایمانس کس لب مزہ گنک شکت فرموک یس رب سے جو محبت کرن یس محبت اس کرن جناب محمد رسول اللہ صلی اللہ علیہ وسلم ساروی کو زیادہ اس محبت کرن رب سوئی ساروی کو زیادہ محبت اس کرن جناب نبی برحق صلی اللہ علیہ وسلم سوئی فرموک دویم شخص یمس ایمان اس مزی فرموک یلی کونسی محبت اس کرن یا اسے اللہ تعالیٰ سنگا رضا خطر محبت کرن ترئیم شخص یمس ام ایمان اس اندر مزی گیس ہوئی فرموک سو شاکت یمس کفرس کن گس تیزا نفرت کفرس کن گس یمس تیزا نفرت یزا نفرت کونسی انسانس نارس اندر چھ گسن اگر کان شخص تراو نارس اندر امس کزا نفرت گس نارچ فرموک برابر چھ یز امس نفرت گسن کفرس نزدیک گسنس فرموک یم تر شخص یم لبن مزہ لذت مٹھاس لبن ایمانچ مگر فرموک سو شخص یمس اللہ بزرگ برتر پنہ سایس اندر دی جائے پونچم شخص سو شخص امس اللہ تعالیٰ قیامت اندر پنہ سایس اندر دی جائے فرموک اگر امس کان خوبصورت خاتون اگر امس کان خوبصورت خاتون مالدار خاتون غلطس کن بلائے فرمونس میں سد کر غلط مگر یہ شخص اتھ دوبنس انی اخاف اللہ اے یہ ونن والا بچس کھوچن پنس معبود برحق یہ خاتون امس دعوت دن غلط ہے مے سد کر سا غلط پن ایمان کر ضائع مگر یہ شخص ونس دس انی اخاف اللہ بچس کھوچن ذات ذل جلال حضرت اللہ جل شانہ و جل ذکر فرموک امی شخص سیدی پنہ سایس اندر جائے پروردگار تمہ دو یمہ دو نا امی سن سایہ بغیر کونسی ہن سایہ شیم شخص یمس اللہ بزرگ برتر پنہ سایس اندر دی جائے فرموک ورجل تصدق بصدقن یو شخص صدقہ اس کرن یو شخص صدقہ اس کرن مگر خفیہ طور اس صدقہ کرن کتھ پٹھ اس صدقہ کرن دشنی اتھو صدقہ دیوان مگر کھوڑس اتھس اس پتہ لگن فرموک سو شخص یس دشنی اتھو صدقہ کرن پیش اور کھوڑس اتھس اس پائی لگن فرموک امس شخص سیدی پنہ سایس اندر جائے ذات پاک حضرت اللہ جل جلالہ جل شانہ کیازی یس خفیہ طور آ صدقہ کرن یل تھی سہیل جامعہ پڑھو حدیث نمبر 4510 اللہ تعالیٰ فرمان یل قیامت فیصلہ اس کرنا کس شخص جنت گا شخص یا جہنم گا شخص فرموک سو شخص یس صدقہ خفیہ طور دشنہ طرف دن صدقہ مگر کھوڑس اتھس اس پتہ لگان فرموک یل قیامت گھس بپا ون آ فیصلہ کرنا اللہ تعالیٰ اس فیصلہ کورمت ون آ فیصلہ بوزن تیتس کالس رٹ پنس سایس تل یہ صدقہ رٹ تیس کالس صدقہ رٹ پنس سایس تل صدقہ اس کرن مگر صدقہ اس کرن خفیہ طور ستم شخص یمس اللہ بزرگ برتر پنس سایس اندر دی جائے فرموک ورجل ذکر اللہ خالیا ففت عینہ فرموک سو شخص ستم سو شخص یمس اللہ بزرگ برتر پنس سایس اندر دی جائے فرموک سو شخص یس الحدگی اندر یس کن سی زنس اندر اللہ تعالیٰ سندس گرس اندر بہت آل ساری یہ بہان اللہ تعالیٰ سندس گرس اندر مگر یہ چشمو اوشارن یہ ودن فرموک امی شخص سیدی پنہ سایس اندر جائے ذات ذل جلال حضرت اللہ جل شانہ و جل ذکرہ کیازی یل تھی سورۃ الانفال پڑھو آیت نمبر 2-3-4 اللہ تعالیٰ فرمان انما المؤمنون الذین اذا ذکر اللہ وجلت قلوبهم واذا تلیت علیہم آیاته رب فرماون یم پز پوٹ مومن آسن یلی من اللہ تعالیٰ سن ذکر چھ یوان باون یلی من اللہ سبحانہ و تعالیٰ سن ذکر چھ یوان باون
یہن دل چھ کاپن یہنن دلن چھ تھر تھر ہٹ وتھن رب فرماون یلی من ذکر شیون مین کرن یم پس پوٹ مومن چھ آسن رب فرماون یہندس ایمانس اندر چھ ہریر گسن یہن ایمان چھ بڑن اور یم لوکن چھ آسن بروس توکل پنس معبود برحقس پٹھ یو یمن چھ آسن بے کس پر توکل تہ بروس یمن چھ آسن بے پٹھ توکل تہ بروس کی فرماوک یہ شخص یس ون بدن آس پنو چشمو آس اوش تراون فرماوک ز اوش آسن قیامت اندر یمن نار جہنمک نار عذاب ہک واتنائی تم اندر چھ اس یس اللہ تعالی سن ذکر اس بوزن قرآن مجید تلاوت اس بوزن نماز پرن پرن اس پن چشمن اوش سویت کنی کرن پن چشمو اس اوش سویت نم کرن فرماوک امی شخص سی دی قیامت اندر پنہ سایس اندر جائے ذات پاک حضرت اللہ جل جلالہ جل شانہ یم سات شخص سات قسمک لوک یم اللہ بزرگ برتر پنہ سایس اندر دی جائے مگر مسلمان گسہ یم کوشش کرن یم ساتوینی اندر پن پان پیش کرو کیاز مسلمانو چھ موتس پر بروس مسلمانو چھ موتس پر بروس کی مسلمانس ہے کن سات موت یت مسلمان گس امی موت خطر تیار آسن اچھ تم عربی شاعرن زبردست شاعر دبن الموت قد ہن کل نفس شاربہ والقبر باب کل نفس داخلہ فرموخ یس تہ کان زندہ چیز چھ آسن کائنات اندر یت زندگی چھ آسن انسان چھ چرند چھ پرند چھ جانور چھ فرموخ چاروی چھ فرموخ الموت قد ہن کل نفس شاربہ فرموخ یس تہ کان زندہ چیز آس کائنات اندر ات چیز چھ پی ضروری یم دنیا تشریف مسلمان چھ مسلمانس چھ پتہ بہ کتس کالس روز دنیا اندر شیٹھ وری دی سا پروردگار ستھ وری دی سا پروردگار رات آسو تہ اخ ایکسیڈنٹ بوزمت یس کوٹس اندر آ پیش گر آس درومت اسن اسن اہلو عیالس آسن منگم اجازت امہ پتہ یل کام کرنے درو پش پہ پیو وس تو انا للہ و انا الیہ تتھی گزرو امس آسا پتہ یل بہ کام گس بہ گزر اگر امس پتہ آسا یہ نیر ہی نل کام گو مسلمان چھ پتہ بہ کتھ مار تو بہ کار مار ام عربی شاعرن ووت الموت قد ہن کل نفس شاربہ فرموک یس تہ کان زندہ چیز آسان کائنات اندر امس زندہ چیزس پیوان ضروری ملک الموت سی ملاقات کر چاہے بوڑ چھا کان چاہے لکڑ چھا کان چاہے مرد چھا چاہے خاتون چھا چاہے نیک چھا چاہے بد چھا چاہے مالدار چھا یا چاہے کان غریب چھا فرموک یس تہ کان زندہ چھ کائنات اندر امس چھ پیوان یہ پنی زندگی ختم کر امس چھنہ یہ زندگی واریاہس ٹائمس پوشن کی کیاز اللہ تعالیٰ فرماون سورۃ الانبیاء کے حوالہ یل کافر چھ سوال کر یل کافر لگ وننے دوپک یہ محمد رسول اللہ یہ کتس کالس دی دعوت یہ کتس کالس ون توحید ترہ وری ژتجی وری پنچہ وری شیٹھ وری ستتھ وری یا امہ کھوت کم یا زیادہ یہ محمد صلی اللہ علیہ وسلم یہ کتس کالس دنیا اندر روز یہ کتس کالس روز توحید دعوت دل یہ کتس کالس روز کھوسن مگر اللہ بزرگ برتر فرماون فرماون وما جعلنا لبشر من قبلک الخلد رب فرماون یا رسول اللہ صلی اللہ علیہ وسلم اس نہ چھ تہ بروٹ کنسے ہمیشگی ہن زندگی دسمت یا رسول اللہ اگر حض تہ پہ موت تاری گ اگر حض تہ وفات لبو کیا کفار روزن ہمیشہ زندہ کافرو کرے سوال فرموک محمد صلی اللہ علیہ وسلم یہ کتس کالس روز توحید دعوت ہے یہ کتس کالس روز اس کھوسن ترہ وری کڑیا دنیا اندر ژتجی وری کڑیا دنیا اندر مگر آخر کار چھ ہم دنیا اندر نیر مگر رب چس فرماون یا رسول اللہ صلی اللہ علیہ وسلم اس نہ چھ تہ بروٹ کنسے انسانس ہمیشگی ہن زندگی دسمت کیا اگر تہ وفات لبو
اگر تۄہہِ پٮ۪ٹھ موت تٲری سپدِ کیٛاہ یِم کُفار روزِ نہٕ ہمیشہٕ زِندٕ؟ مانا چھُ نیران آیت کریٖما پرنہٕ تو چھُ یہِ سپدن معلوٗم رسول اللہ صلی اللہ علیہ وسلم أمِس تہِ چھُ وفات لَبُن مگر یِم کُفار تہِ یِمن تہِ چھُ مَرُن یا رسول اللہ صلی اللہ علیہ وسلم مگر یہِ دُنیا چھُنہٕ کٲنٛسے ہِنٛدِ خٲطرٕ دُنیا چھا کٲنٛسہِ ہِنٛدِ خٲطرٕ فرموکھ لو کان فی الدنیا باقی اگر یہِ دُنیا کٲنٛسہِ ہِنٛدِ خٲطرٕ باقٕے روزِ ہا اگر یہِ دُنیا کٲنٛسہِ ہِنٛدِ خٲطرٕ باقٕے روزِ ہا فرموکھ لما ما تخیر المرسلین محمد صلی اللہ علیہ وسلم فرموکھ اگر یہِ دُنیا کٲنٛسہِ ہِنٛدِ خٲطرٕ باقٕے روزِ ہا تیٚلہِ اوس ساروی کھۄتہٕ افضل سُہ گوٚو محمد الرسول اللہ صلی اللہ علیہ وسلم اگر یہِ دُنیا پوشُن آسہِ ہا اگر یہِ دُنیا کٲنٛسہِ ہِنٛدِ خٲطرٕ آسہِ ہا فرموکھ تیٚلہِ اوس ساروی کھۄتہٕ افضل سُہ گوٚو جِنابِ محمد الرسول اللہ صلی اللہ علیہ وسلم کیٛازِ ییٚلہِ أسۍ صحیح بُخاری چھِ پَران حدیث نمبر 1313 صحیح مُسلِمس اندر تہِ حدیث نمبر 2372 فرمان ییٚلہِ موسیٰ علیہ الصلوۃ والسلامس موتُک فرشتہٕ آو سوزنہٕ ارسلنی ملک الموت الی موسیٰ فلما جاءہ سکہ فرموکھ ییٚلہِ موتُک فرشتہٕ آو موسیٰ علیہ الصلوۃ والسلامس کُن سوزنہٕ اَمہِ پَتہٕ ییٚلہِ موسیٰ علیہ الصلوۃ والسلامس یہِ ووت موتُک فرشتہٕ اَمہِ پَتہٕ دوٚپنَس ہے اللہ تعالیٰ ہن سوٗزُس تُہُنٛد روحی مُبارک چھُ قبض کَرُن یِمن اوس میون اِجازت ہیوٚن مگر ژےٚ تہٕ مےٚ چھُنہٕ اِجازت پیٚوان ہیوٚن اَسہِ ہے ملکہِ موت اِجازت نہ ییٚمہِ ساتہٕ أسۍ آسو کُنہِ تہِ جایہِ بازرَس اَندر آسوا مسجِد شریٖفَس اَندر آسوا گَرَس اَندر آسوا باغَس اَندر آسوا ییٚتھٮ۪ن تہِ أسۍ آسو اَسہِ ہیٚکہِ تَتھٮ۪ن موت مگر یِمن اوس پیٚوان موتَس اِجازت موت اوس گۄڈنٮ۪تھ اِجازت طلب کَران ہے تُہُنٛد چھا اِجازت فرموکھ ییٚلہِ موسیٰ علیہ الصلوۃ والسلامس کِنۍ موتُک فرشتہٕ آو یہِ چھُ کَرُن سوال بہٕ حظ سوٗزُس رۄبی کایناتن ہے تُہُنٛد روحِ مُبارک چھُ قبض کَرُن موسیٰ علیہ الصلوۃ والسلام أمِس آو شرارت کھٔژ أمِس أمۍ موسیٰ علیہ الصلوۃ والسلامن تُج تھاپُر تہٕ ترٛووُن موت کِس فرشتس روایتن اندر آمُت أمِس درٛایہِ أچھی نٮ۪بر أمِس درٛایہِ أچھی پھٔٹِتھ أمِس موت کِس فرشتس ییٚلہِ اللہ تعالیٰ ہس نِش گوٚو دوٚپنس پروردِگارا یوٚت ژےٚ بہٕ سوٗزتھس چٲنۍ بدن وٕچھ کیٛاہ حال کوٚر مےٚ سۭتۍ فرموکھ اَمہِ پَتہٕ اللہ بُزرگو برتر چھُ أمِس یہِ ٹھیٖک کَران یہِ أچھ سلامتی اندر چھُس بیٚیہِ تھاوان اَمہِ پَتہٕ فرماوان چھِس ارسلتنی الی عبد لا یرید موت فرموکھ یہِ موتُک فرشتہٕ وَنان اللہ تعالیٰ ہَس اے میانہِ رۄبا یوٚتھن ژےٚ بہٕ سوٗزتھس چٲنۍ بدن وٕچھ کیٛاہ حال کوٚر مےٚ سۭتۍ تٔمۍ ترٛوو مےٚ تھاپٕر مےٚ درٛایہِ أچھی نٮ۪بر اللہ بُزرگو برتر چھُ أمِس بیٚیہِ کَران ٹھیٖک فرماوان چھِس اے موت کہِ فرشتہ بیٚیہِ گژھ أمِس موسیٰ علیہ الصلوۃ والسلامس نِش دَپُس نیر کانٛہہ داند اَنُن مُختٔلِف رٮ۪وایتہِ چھِ داند اَنُن پَنُن یہِ دستہِ مُبارک تُل یہِ تھاو أمِس داندَس پُشتَس پٮ۪ٹھ ییٖژاہ جٔژ وال ژےٚ اَتھ دستہِ مُبارکَس تَل یِنے ییٖتیٛاہ ؤری دی بیٚیہِ ذاتِ ذُل جلالِ حضرت اللہ جل شانہُ و جل ذکرہُ مگر موسیٰ علیہ الصلوۃ والسلام چھُنہٕ اَمہِ پَتہٕ رۄبا اگر مےٚ 60 ؤری 70 ؤری 60 ؤری 90 ؤری یا اَمہِ کھۄتہٕ زیادٕ دِکھ مےٚ ژٕ بونٛس بیٚیہِ اَمہِ پَتہٕ کیٛاہ گژھِ دوٚپنَس بیٚیہِ چھُے اَمہِ پَتہٕ مُلاقات کَرُن ملکِل موتَس سۭتۍ دوٚپنَس ہے رۄبا تیٚلہِ چھِ مےٚ وٕنکیٚنٕے منظوٗر اَتھٮ۪ن کیٛاہ تَران فِکرِ آیتِ کریٖما حدیٖث مُبارکہٕ تَل مانا چھُ فِکرِ تَران کانٛہہ کٔرۍتَن 90 ؤری 60 ؤری 70 ؤری مگر توتہِ تہِ چھُ أمِس یہِ دُنیا پیٚوان توتہِ تہِ چھُ پیٚوان أمِس سُہ دُنیا ترٛاوُن مگر کوٗتاہ کوٚر اَسہِ بیان جِنابِ محمد الرسول اللہ صلی اللہ علیہ وسلم ذرہ برابر یُس تہِ مسٲیِل اوس ذرہ برابر یُس تہِ مسلہٕ اوس سُہ تہِ چھُ اَسہِ بیان کوٚرمُت جِنابِ محمد الرسول اللہ صلی اللہ علیہ وسلم عایشہ فرماو رضی اللہ تعالیٰ فرماوان کانا فراش رسول اللہ صلی اللہ علیہ وسلم فرماوان یُس بِستر اوس جِنابِ نبی برحق صلی اللہ علیہ وسلم یُس بِستری مُبارک اوس اَسہِ چھُ دُنیِہُکُے بِستر گَرِ اَسہِ نہ حظ سارنٕے اَسہِ چھُ سارنٕے بِستر گَرِ الحمدُاللہ مگر محمد الرسول اللہ صلی اللہ علیہ وسلم یِمن یُس بِستر اوس سُہ اوس دالوٗ بِستر تَتھ اَندر آس یَتھ أسۍ وَنان چھِ خٔزرِ گیل ٲسۍ تَتھ اَندر عایشہ فرماوان رسول اللہ صلی اللہ علیہ وسلم بِستری مُبارک اوس سُہ اوس دالوٗ بَنٲیِتھ ابا بکر صدیق یا عمر رضی اللہ تعالیٰ
أمس پہ ایک ساتھ نظر محمد الرسول اللہ کام لوج یمو کر یم چھ کامہ سۭتۍ مصروف مگر فاروق اعظم رضی اللہ تعالی ییٚلہِ أمۍ کٲم وٕچھ کرن جناب محمد الرسول اللہ نظر یور پے أمِس أمۍ وٕچھ جسمانی مبارکس چھِنہِ ترمٕژ کٲشِر پٲٹھۍ نِشانہٕ ترمہِ جناب محمد الرسول اللہ صلی اللہ علیہ وسلم ییٚلہِ أمۍ نِشانہٕ وٕچھ تَرن أمۍ لوگ وَدُن أمۍ لوگ پنٛنیو چشمو وٕچھو اَسہِ چھُ ٹوٹھ رسول اللہ صلی اللہ علیہ وسلم مگر کر نَتہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم واضح کوٚرمُت دیٖن بیان مگر مُسلمان چھُ توتہِ تہِ زٲوِجار سَنان مُسلمان چھُ توتہِ تہِ الٹا پُلٹ حدیٖث مُبارکس کران حدیٖث مُبارک چھُ صحیح اتھ اندر چھُنہٕ کٕہٕنۍ تہِ شک و شُبہ شک آسیا کٲنٛسہِ حدیٖث مُبارکس اندر مگر مُسلمان چھِ اتھ الٹہٕ پُلٹہٕ کران اتھ چھُ مُسلمان پنٕنۍ ہن رلاوان کران مُسلمانن پیش ہے وٕچھو سا حدیٖث مُبارک کِتھ پٲٹھۍ چھُ بیان کوٚرمُت جناب محمد رسول اللہ حدیٖث مُبارک چھُ تِتھٕے پٲٹھۍ بیان کرُن یِتھ پٲٹھۍ کوٚر بیان جناب نبی برحق کانٛہہ مُسلمان گژھن مےٚ ناراضی مےٚ کیاہ ہیٚکہِ کٔرِتھ مگر تی کرو بیان یہِ بیان چھُ کوٚرمُت جناب نبی برحق صلی اللہ علیہ وسلم مُسلمان گژھِ نہٕ کانٛہہ مُسلمان چھُ مجلس گرماونہٕ خٲطرٕ اپُز تہِ ونان کُنہِ ساتہٕ سُہ چھُ بعضی اوقاتن اندر ٹر تہِ ونان کیازِ مُسلمانن گژھِ جذبہٕ یُن نہ مُسلمان چھُ وۄنۍ ہیٚچھناوُن اَسہِ کِتھ کٲٹھۍ چھِ نٮ۪ماز ادا کرٕنۍ یِمن خضر دلن ہُنٛد سامان اوس بِسترس فاروق اعظم رضی اللہ تعالیٰ ییٚلہِ أمِس نظر چھِ پیوان جناب نبی برحق صلی اللہ رسول اللہ کٲم کران کار کران مگر ییٚلہِ عمر رضی اللہ تعالیٰ اوس پنٕنۍ چشمانی مبارک تُلان جناب محمد رسول اللہ ییٚلہِ أمۍ کٲم وٕچھ کران محمد رسول اللہ أمِس ییٚلہِ نہٕ برداشی گوٚو ییٚلہِ أمۍ جسمانی مُبارکس پٮ۪ٹھ وٕچھ نِشان جناب محمد رسول اللہ أمۍ لوگ پنٕنیو چشمو وٕچھو أمۍ لوگ وَدُن پنٕنیو چشمو محمد رسول اللہ صلی اللہ علیہ وسلم أمۍ دوٚپ ابابک أمِس فاروق اعظمس اے غم چھا کُنہِ کیٚنٛہہ چیٖز چھا پَران دوٚپمَس نہ حظ یا رسول اللہ صلی اللہ علیہ وسلم تیٚلہِ کیٛاہ چھُ پنٕنیو چشمو وٕچھان دوٚپُن تُہۍ حظ ٲسِو کامہِ اندر مصروٗف کٲم کران کران ووت تُہُنٛدُے یُس تۄہہِ رِدایہِ مُبارک اوسوٗ یا کَپرِ مُبارک اوسوٗ یہِ حظ ووت جِسمانی مُبارکس پٮ۪ٹھ تھوٚد یا رسول اللہ مےٚ حظ پیوٚو اَتھ زخمَس کُن نظر یا رسول اللہ مےٚ حظ گوٚو برداشی یا رسول اللہ صلی اللہ ییٚلہِ مےٚ تُہُنٛدِ زخم وٕچھ نِشانہٕ وٕچھ بہٕ حظ گوٚوُس بے قرار یا رسول اللہ صلی اللہ علیہ وسلم اَمہِ پَتہٕ یُس یہِ عمر رضی اللہ تعالیٰ عنہ اوس یہِ لوٚگ گۄڈنہِ رسول اکرم صلی اللہ علیہ وسلم فرمون أسۍ لُکھ چھِ یِم اِسلام نِش چھِ ژَلان ایمان نِش چھِ ژَلان یِم حظ چھِ رۄپیَن پٮ۪ٹھٕے یوت آرام ترٛاوان یا رسول اللہ مگر أسۍ کِتھ حظ یا رسول اللہ صلی اللہ علیہ وسلم أسۍ نہ حظ چھِ تُہنٛدِ خٲطرٕ ہٮ۪کان بِسترٕے تَیار کٔرِتھ یا رسول اللہ صلی اللہ علیہ وسلم فرمٲیِس ہے میانہِ یارا ژٕ کیازِ گوٚو غمگیٖن وَلہٕ دُنہِچ مِثال کَرِ بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرمٲیِس کانٛہہ شخص درٛاو سفرس کٲنٛسہِ شخصس چھُ سفرس پٮ۪ٹھ واتُن أمِس چھُ دوٗر دراز علاقس اندر واتُن مگر سفر پکان تاے کٔرِتھ ووت یہِ أکِس کُلِس نزدیٖک أمۍ دوٚپ بہٕ کرٕ اتھ 5 منٹن یا 10 منٹن کرٕ بہٕ شُہُل اتھ کُلِس تل